پانے ووٚنمُت علمدارن حض، یس حاجت سُہ ژٕ مر، یس دیٖدار سُہ ژراے۔ پننِس نفسس دوٚپمُت ژٕ مر۔ پتہٕ چھِ ٲسمٕتۍ ییٚتِس کھٮ۪وان سوپل ہاکھ۔ تہٕ تمی دۄہ پٮ۪ٹھ وٕنکٮ۪ن چھِ یتھ ژِمیر ونان، مگر اصلی چھِ یتھ ییٚلہِ علمدار یور چھِ آمٕتۍ۔ بوزنہٕ کِنۍ ییٚلہِ علمدار یوٚت چھِ وٲتمٕتۍ، تہٕ تٔمی چھُ یتھ کوٚرمُت ژِمر ناو۔ پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یسٕنٛدِس دورس رحمت چھِ جٲری۔ پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یسٕنٛدِس دورس رحمت چھِ جٲری۔ کٲرۍ ییٚلہِ حق لگہِ روزِ محشرس، تس کُن اُمیدوار آسن سٲری۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ بیٚیہِ اکھ نٔو سٹوری ہٮ۪تھ، بیٚیہِ اکھ یُس زن یہِ پروگرام، یُس زن شروٗعات چھِ اَسہِ کوٚرمُت بزمِ تواریٖخ، تَتھ پروگرامس۔